کینٛہہ سٲنۍ گَرٕ چھِ أتھی ٹرٛیکٹَرَس پٮ۪ٹھ پَکان سون عیال چھِ یِہوٚے یُس یہِ سون چوٗلہٕ چھِ أتھی پٮ۪ٹھ پَکان اگر أسۍ دِنہٕ پَکنہٕ کینٛہہ أسۍ کِتھ پٲٹھۍ پَکو سون پٔریوار کِتھ پٲٹھۍ پَکہِ اگر ہَسا اَسہِ وَنان چھِ ڈی سی صٲب کہِ تُہۍ مہٕ گٔژھِو نالو مٔنٛزۍ کینٛہہ یہِ ٹرٛیکٹَر ییٚتہِ چھِنہٕ تیوٗت زٔمیٖن کینٛہہ ییٚمہِ سۭتۍ یہِ زٔمیٖن أسۍ وایو پَگاہ باقٕے چیٖز کَرو أسۍ پَکو تِم زٔمیٖن سۭتۍ مگر أسۍ ہٮ۪کو نہٕ اَمہِ سۭتۍ پٔکِتھ کینٛہہ ایٚکچُؤلی ییٚتہِ چھِنہٕ زٔمیٖنٕے تیوٗت کینٛہہ ییٚلہِ یہِ ٹرٛیکٹَر نالَس منٛز گژھِ باجِر پھیرٕ اَنہِ یا کانٛہہ چیٖز کَرِ تیٚلے پَکہِ سون یہِ چھُ تیٚلے پَکہِ سون روزگار تیٚلے سٲنۍ ڈِمانٛڈ چھِ کہِ أسۍ ڈی سی صٲبَس کیٛاہ چھِ کَران سانٮ۪ن ٹرٛیکٹَرَن دِیِن پَکنہٕ أسۍ ییٚلہِ نالو مٔنٛزۍ گژھو کانٛہہ پھیرٕ اَنو کانٛہہ چیٖز سٲنۍ چوٗلہٕ تہِ پَکَن سون پٔریوار تہِ پَکہِ أسۍ چھِ غریٖب پٔریوارَس پٮ۪ٹھ اَسہِ کُس سہارا چھِ اَمہِ بَغٲر اَسہِ چھِ بٮ۪نٛک باقٕے چیٖز ٹرٛیکٹَرَن ییٚلہِ بیٚیہِ چھِ پَڑا لِکھا یِم چھِ ہُم کینٛہہ یِم چھِ تِم نوجوان یِمو ڈِگری چھِ کَرِمَژٕ تَمہِ پَتہٕ چھِ یِم چَلاوان ٹرٛیکٹَر تَمہِ پَتہٕ چھِ یِم دَپان کہِ اَسہِ چھُ یہِ روزگار اَکھ أسۍ پَکو اَتھ روزگارَس منٛز اَسہِ حظ چھِنہٕ پَکنَے دِوان کینٛہہ أسۍ کیٛاہ کَرو أسۍ کوٚت گژھو ییٚلہِ اَسہِ اوس یِہوٚے سہارا لاسٹ ییٚلہِ اَسہِ یہِ مۄکلے أسۍ کیٛاہ کَرو باقٕے چھِ ڈی سی صٲبَس رِکویسٹ کَران کہِ اَسہِ دِیِو پَکنہٕ اَسہِ چھُ یِہوٚے روزگار لاسٹ روزگار چھُ اَسہِ یِہوٚے ییٚمہِ سۭتۍ أسۍ پَکان سٲنۍ یِم بَچہِ پَکان چھِ سٲنۍ پٔریوار چھِ پَکان اَسہِ اَمہِ علاوٕ چھِنہٕ اَسہِ کانٛہہ روزگار أمِس چھِ لونَس پٮ۪ٹھ اَسہِ آمٕژ لونَس پٮ۪ٹھ اَسہِ کِتھ پٲٹھۍ والو یہِ لون اَکھ اَسہِ چھُ زٔمیٖن کوٚرمُت سُہ زٔمیٖن کٕنِتھ چھِ اَسہِ أنمٕتۍ یِم ٹرٛیکٹَر وۄنۍ کیٛاہ کَرو أسۍ اَسہِ چھُنہٕ کانٛہہ سہارا اَمہِ بَغٲر وۄنۍ چھِ اَسہِ ڈی سی صٲبَس رِکویسٹ کَران اَسہِ تہِ پَکنٲیِو اَتھ روڈَس پٮ۪ٹھ أسۍ چھِ گُزٲرِش کَران کۄپوارِ کِس ڈی سی صٲبَس قٲبِل ڈی سی صٲب چھُ آمُت واریاہ ایٚفِشَنٹ ڈی سی صٲب چھُ آمُت یِم ہَسا واریاہ ییٚتہِ کۄپوٲرِس اِنقلاب اوٚن یَنہٕ پٮ۪ٹھ أسۍ چھِ تَس کَران گُزٲرِش یہِ نہٕ سٲنۍ وٕنکیٚنَس ٹرٛیکٹَر والٮ۪ن ہُنٛد مَسلہٕ بَنیومُت کینٛہہ یہِ چھُ وٕنکیٚنَس بَنیومُت ساس بَتٮ۪ن ٹھیکدَر ہُنٛد مَسلہٕ اَسہِ چھِ یِوان اَسہِ ترٛاوان مینَس پٮ۪ٹھ کُنہِ جایہِ ٹِپرِ وول مال اَسہِ پٮ۪وان تَتہِ پٮ۪ٹھ پَتہٕ تُلُن سُہ 2 کِلوٗمیٖٹر پٮ۪وان نیُن ٹرٛیکٹَرَس منٛز اگر اَسہِ وٕنکیٚنَس یہِ گژھِ نہٕ کینٛہہ آز چھِ ٹرٛیکٹَر والٮ۪ن ہُنٛد مَسلہٕ یہِ پَگاہ مہ آسہِ تِمَن ٹھیکدَر ہُنٛد مَسلہٕ تہِ حظ أسۍ چھِ قٲبِل ڈی سی صٲب آمُت بہٕ چھُس ڈی سی صٲبَس گُزٲرِش کَران کہِ فِلحال دِ اَسہِ یِمَن چَلنہٕ بیٚیہِ چھِ یِم پانہٕ وَنان اَسہِ ؤنِو سُہ اَسہِ کُس کاکُذ چھُ بَناوُن اَمہِ خٲطرٕ یِم بَناوَن یہِ کاکُذ مگر وٕنکیٚنَس یِمَن 10-15 دۄہَن منٛز کَرن یِم زیادٕ سختی کینٛہہ کیٛازِکہِ یہِ چھِ مارٕچ حظ اگر وۄنۍ کانٛہہ سیاست چھِ یِوان اَتھ منٛز چَلاونہٕ کہِ اگر یِمَن یِم پونٛسہٕ چھِ لیپَس کَرٕنۍ اگر یِمَن یہِ فَنڈٕز وٲرِک چھِ لیپَس کَرٕنۍ تیٚلہِ گوٚو ٹھیٖک تیٚلہِ کَرن یِم لیپَس کیٛازِکہِ کَرور بَدِس خرب بَدِس أکِس أکِس گامَس منٛز کٲم دِژمٕژ گورمٮ۪نٛٹَن وٕنکیٚنَس ہُپٲرۍ گٔے یوٗٹی یَپٲرۍ گوٚو جِنابہِ محترم ظُلُم حظ ظُلُم گژھِ نہٕ یوٗت برداشت کہِ آز چھِ درٛامُت ٹرٛیکٹَر وٲلۍ حظ خبر پَگاہ مَنہِ نیرَن تِمَن ٹھیکدَر حظ وٕنکیٚس ڈی سی صٲبَس اپیٖل کَران أسۍ چھِ ڈی سی صٲبَس گُزٲرِش کَران مودٕ بہٕ گُزٲرِش کَران ڈی سی صٲبَس ڈی سی صٲب چھُ واریاہ اَصٕل آمُت ماینِنٛگَس منٛز مُلٲزِم اَکھ بیوٗٹھمُت پٔتمو 5 ؤرۍ یو پٮ۪ٹھ وۄنۍ پیسا کَر رہا ہے سُہ چھُ یِمَن بِچارٮ۪ن سَتاناوان ڈَبٕل پٲٹھۍ سَتاناوان تَتھ چھُکھ یِمَن ساس باز یِمَن نالَس پٮ۪ٹھ یِم ٹھیکدَر چھِ تِمَن سۭتۍ چھُ ساس باز سُہ چھُ سَتاوان یِمَن ڈرٛیورَن کیٛازِ یِمَن سۭتۍ چھِ دَپان ییٚلہِ کہِ پٔتمہِ لَٹہِ ٲس ٹھیک ییٚلہِ پٔتمہِ لَٹہِ یِم ٹھیکدَر ٲسۍ کٲم کَران تِم ٲسۍ سَتَے ہَتھ رۄپیہِ ٹرٛیکٹَرَس ہٮ۪وان وٕنکٮ۪نَس چھِ ہٮ۪وان 17 شَتھ رۄپیہِ اَسہِ پھیرَس یورٕ چھُ یہِ غریٖب عوامَس ترٛاوُن یہِ چھُ غریٖبَس ترٛاوُن أکِس غریٖبَس بیٚیہِ واتناوُن چوٗنٛکہِ ٹِپرِ روڈ چھِنہٕ پرٛٮ۪تھ کُنہِ جایہِ کینٛہہ یِم ہَسا أسۍ ہَسا سارو ٹِپرِ منٛزٕے مگر اگر ٹِپرِ وول اورٕ تہِ اَنہِ یَتھ گامَس منٛز ترٛایہِ کُنہِ جایہِ لوڈ تَمہِ پَتہٕ چھِ تٔمِس ٹرٛیکٹَر وٲلِس تَتہِ پٮ۪ٹھ سورُن کہِ سُہ کیٛازِ ترٛایہِ نہٕ سُہ ٹِپرِ وول تَس گَرِ آنٛگنَس منٛز یَتھ ترٛاوُن اَسہِ مِٹیٖریَل تَتہِ کیٛازِ چھِ ٹرٛیکٹَر وول ژھانٛڈان چوٗنٛکہِ وَتہٕ چھِنہٕ تِژھ بَجہِ کیٛازِ چھِ وَتہٕ 6 فُٹ 7 فُٹ آسان بَس سٲنۍ چھِ ییٖژ زَن اَسہِ سۭتۍ کٔرِن گورمٮ۪نٛٹَن کَمپرومایز اَسہِ ؤنِن اَسہِ کیٛاہ سوٚلوٗشَن کَرِ أسۍ چھِ تَیار اَمہِ خٲطرٕ یہِ کاغذ بَناونہٕ خٲطرٕ چھِ تَیار أسۍ وَنو نہٕ کینٛہہ نَسا نہ أسۍ پَکو اِلیٖگَل ہاں أسۍ چھِ وَنان أسۍ پَکو لیٖگَل أسۍ تہِ اَنو ماورِ پٮ۪ٹھ سیٚکھ أسۍ کیٛاہ کَرَن وَتہِ منٛز کٲنٛسہِ ٹرٛیکٹَر وٲلۍ اَسہِ چھِ حدٕ گژھان اگر ٹرٛیکٹَر وٲلِس کٲنٛسہِ رُکاوُن یہِ چھُ بِچار أمِس یہِ چھُ عزتُک کٲم یہِ چھُنہٕ بے عزتی ہُنٛد کٲم کینٛہہ یہِ کٲم کَرِ یہِ بِچارے عزت دار لوگ ہے اَتھ سۭتۍ منسلِک 10-15 لَچھ رۄپیہِ چھِ ٹرٛیکٹَر گژھان